اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گورنمنٹ اپر پرائمری سکول ورنو، جماعت سوم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، مجھے امید ہے کہ آپ صحیح سلامت ہوں گے، خوش ہوں گے۔ خدا آپ کو سلامت رکھے، خوش رکھے۔ تو پیارے بچو، آپ اپنا خیال ضرور رکھنا اور ہر لحاظ سے اپنے آپ کا پورا پورا خیال رکھنا۔ بچو، آپ اپنی بہارستان اردو کا صفحہ نمبر 54 نکالیے۔ بچو، ہمارا موضوع ہے حضرت علی رضی اللہ تعالیٰ عنہ۔ اس کا ہمیں حصہ دوم پڑھنا ہے آج۔ پہلے حصے میں بچو، ہم نے پڑھا کہ حضرت علی رضی اللہ تعالیٰ عنہ کون تھے، پیارے نبی صلی اللہ علیہ وسلم کے ساتھ ان کا کیا رشتہ تھا اور ان کی شہادت کب ہوئی۔ مجھے امید ہے کہ آپ نے وہ ذہن میں رکھا ہوگا، آپ کو یاد ہوگا۔ تو بچو، آپ اپنی کتاب کی طرف غور سے دیکھیے اور آج ہم پڑھیں گے کہ اس کے علاوہ حضرت علی رضی اللہ تعالیٰ عنہ ظالموں اور دشمنوں کے ساتھ کیسا سلوک کرتے تھے، مسکینوں، یتیموں اور غریبوں کے ساتھ ان کا کیا رویہ تھا، اور پیارے نبی صلی اللہ علیہ وسلم کے ساتھ ان کا اس کے علاوہ کیا رشتہ تھا، یعنی وہ ان کے چچیرے بھائی بھی تھے۔ تو آج ہم بچو یہ پڑھیں گے۔ آپ رضی اللہ تعالیٰ عنہ بڑے زاہد، متقی اور شجاع تھے۔ دنیا سے لو نہ لگانا، حق بات کہنا، غریبوں اور یتیموں کی دل جوئی کرنا، مسکینوں کی مدد کرنا، ظالم کا دشمن بننا اور مظلوم کی حمایت کرنا اور اللہ کی بھیجی ہوئی کتاب قرآن مجید کو اپنا لائحہ عمل بنانا آپ کی تعلیمات میں شامل ہیں۔ دپان گوٚبریو، امہِ علاوٕ اوس حضرت علی رضی اللہ تعالیٰ عنہ واریاہ پرہیزگار تہٕ واریاہ بہادُر چھُ سُہ اوسمُت۔ دپان تٔمِس نہ سا اوس نہٕ دُنیہٕچٮ۪ن کامٮ۪ن سۭتۍ کٕہٕنۍ تہِ لگاو، بلکہِ ہسا اوس سُہ حقٕچ کتھ ونان۔ یِم غریٖب ٲسۍ آسان، یتیٖم ٲسۍ آسان، تِمن اوس کران سُہ، دِوان اوس سُہ دِلاسہٕ، دِل تسلی۔ یِم مسکیٖن ٲسۍ آسان، مُسافِر ٲسۍ آسان، تِمن اوس کران سُہ مدد۔ یِم ہسا ظٲلِم ہٕنٛدۍ دُشمن ٲسۍ آسان، یژھان ٲسۍ بنُن ظٲلِم دُشمن ٲسۍ یژھان بنُن أکِس بیٚکہِ سُنٛد، مظلوٗمن پٮ۪ٹھ ٲسۍ تِم حمایت کران تہٕ بیٚیہِ ہسا ٲسۍ تِم خۄداے سٕنٛز سوٗزمٕژ کِتاب، یُس اَسہِ قرآنِ مجیٖد چھُ، دَپان یُس تَمیُک لائحہ عمل چھُ، تہٕ سُہ لائحہ عمل بناونَس منٛز ہسا ٲس تِہنٛزِ تعلیٖم منٛز شٲمِل۔ یعنی بچو، حضرت علی رضی اللہ تعالیٰ عنہ سُہ اوس واریاہ پرہیزگار، واریاہ بہادُر اوس سُہ۔ تہٕ سُہ ہسا اوس، یُس ہسا خۄدا صٲبَن اَسہِ کِتاب چھِ سوٗزمٕژ قرآنِ مجیٖد، تَتھ ہسا اوس سُہ پَنُن لائحہ عمل بناوُن ہسا اوس تٔمۍ سٕنٛزِ تعلیٖم منٛز شٲمِل۔ سُہ ہسا اوس ہمیشہِ حقٕچ کَتھ وَنان۔ یِم غریٖب ٲسۍ، مسکیٖن ٲسۍ، مُسافِر ٲسۍ، یتیٖم ٲسۍ، تِمن اوس سُہ مدد کران، بیٚیہِ اوسُکھ کران دِلاسہٕ مدار۔ تہٕ ہمارے پیارے نبی صلی اللہ علیہ وسلم کی بیٹی حضرت فاطمہ رضی اللہ تعالیٰ عنہا آپ کی نکاح میں تھی۔ حضرت امام حسن اور حضرت امام حسین رضی اللہ تعالیٰ آپ کے فرزند تھے۔ دپان، سون ٹوٹھ نبی حضرت محمد صلی اللہ علیہ وسلم سٕنٛز کوٗر ہسا ٲس حضرت علی ہس نکاحس منٛز، یعنی سۄ ہسا ٲس تٔمِس خاندارِنۍ۔ یعنی بچو، اتہِ وُچھ اسہِ کہِ بیٛاکھ رشتہٕ چھُ تِمن سٲنِس ٹوٹھِس نبی صلی اللہ علیہ وسلمس سۭتۍ اوسمُت۔ کیٛاہ رشتہٕ چھُ اوسمُت؟ یُس تٔمۍ سٕنٛز کوٗر ٲس سٲنِس ٹوٹھِس نبی صلی اللہ علیہ وسلمس، حضرت فاطمۃ الزہرا، دپان سۄ ہسا ٲس تٔمِس خاندارِنۍ۔ حضرت امام حسن اور حضرت امام حسین آپ کے فرزند تھے۔ دَپان أمِس ہسا ٲسۍ زٕ لٔڑکہٕ، فرزند چھِ وَنان گوٚبریو نیٚچوِس۔ أکِس اوس ناو اِمامِ حسن، بیٚکِس اوس ناو اِمامِ حُسین۔ تہٕ گوٚبریو، یہِ پوٚر اَسہِ سبق حضرتِ علی رضی اللہ تعالیٰ عنہ۔ تہٕ تۄہہِ تھووُ، تھٲیِو یاد کہِ حضرت علی رضی اللہ تعالیٰ عنہَس ہسا اوس لقب، اوس تٔمِس حیدر۔ کیٛاہ اوسُس لقب؟ حیدر۔ دَپان یہِ اوس مُسلمانَن ہُنٛد ژوٗرِم خلیٖفہٕ۔ خلیٖفہٕ ووٚنمو مےٚ تۄہہِ، خلیٖفہٕ گوٚو یُس ہسا نبیَس پَتہٕ جانشیٖن چھُ یِوان، تٔمِس چھِ وَنان خلیٖفہٕ۔ دَپان یہِ ہسا اوس سٲنِس ٹوٹھ نبی صلی اللہ علیہ وسلمَس اَکھ واتان پِتُر بوے، تہٕ بیٚیہِ ہسا ٲس أمۍ سٕنٛز کوٗر حضرتِ فاطمۃ الزہرا أمِس نِکہَن منٛز۔ دَپان أمۍ ہسا چھُ حضرت علی رضی اللہ تعالیٰ عنہُن ہسا چھُ ہمیشہِ کٔرمٕژ غریٖبَن دِلجویی، مدد کوٚرمُت، مِسکیٖنَن مدد کوٚرمُت۔ دَپان یہِ ہسا چھُ رمضانِ شریٖف، رمضانِ مُبارکَس منٛز شہیٖد گوٚمُت، یعنی یہِ ہسا چھُ ٹوٹھ، یہِ ہسا چھُ حضرت علی رضی اللہ تعالیٰ عنہ ہسا چھُ 21 رمضان 40 ہجری منٛز ہسا چھُ أمۍ جامِ شہادت نوش کوٚرمُت، یعنی یہِ چھُ گوٚمُت شہیٖد۔ تہٕ گوٚبریو پوٚر اَسہِ کہِ حضرت علی رضی اللہ تعالیٰ عنہ کُس اوس۔ تُہۍ کٔرِو، پٔرِو پَنُن سبق بیٚیہِ دُبارٕ، دۄہرٲیِو پَنُن سبق تہٕ سَمجھِو اَصٕل پٲٹھۍ کہِ کیٛاہ رِشتہٕ اوس حضرت علی رضی اللہ تعالیٰ عنہَس سٲنِس ٹوٹھ نبی صلی اللہ علیہ وسلمَس سۭتۍ۔ تہٕ کیٛاہ تعلیٖم دِژ أمو؟ تہٕ أمٮ۪ن ٲسۍ زٕ لٔڑکہٕ، تِمَن کیٛاہ اوس ناو؟ یعنی أکِس اوس ناو اِمامِ حسن، بیٚکِس اوس ناو اِمامِ حُسین۔ ٹوٹھ نبی صلی اللہ علیہ وسلمَس سۭتۍ ٲسۍ یِمَن زٕ رِشتہٕ۔ اَکھ اوس یہِ تِمَن واتان پِتُر بوے، یعنی یہِ اوس کٔمۍ سُنٛد لٔڑکہٕ؟ تۄہہِ آسیو تٔمۍ سُنٛد ناو یا مےٚ تۄہہِ آسیو یاد، گوٚبریو، أمۍ سٕنٛدِس پِترَس اوس ناو ٹوٹھ نبی صلی اللہ علیہ وسلم سٕنٛدِس ابو طالب۔ ابو طالب اوس حضرت علی رضی اللہ تعالیٰ عنہَس مول واتان، باب صٲب واتان۔ دَپان، یہِ اوس أمِس اَکھ واتان پِتُر بوے، بیٚیہِ ٲس أمۍ سٕنٛز کوٗر أمۍ سٕنٛدٮ۪ن نِکہَن منٛز۔ شاباش گوٚبریو، اَتھ منٛز چھُ تۄہہِ پَتہٕ کینٛہہ سوال، یِمَن چھُ مۄختصر جواب لیکھُن۔ سوال اَکھ چھُ، حضرت علی کون تھے؟ کُس اوس حضرت علی؟ حضرت علی رضی اللہ تعالیٰ عنہ پیارے نبی صلی اللہ علیہ وسلم کے چچیرے بھائی بھی تھے اور ان کے داماد بھی تھے۔ داماد چھِ وَنان گوٚبریو زامتٕرِس۔ حضرت علی کی والدہ کا نام کیا تھا؟ دَپان یُس تٔمِس مٲج ٲس، تٔمِس کیٛاہ اوس ناو؟ تٔمِس اوس ناو فاطمہ۔ حضرت علی کا لقب کیا ہے؟ دَپان أمِس کیٛاہ لقب اوس حضرت علیَس، یُس تۄہہِ پوٚرُو پَتہٕ کَنہِ سبقَس منٛز گوٚبریو؟ أمِس اوس لقب حیدر۔ پَتہٕ چھُ بیٛاکھ سوال، حضرت فاطمہ رضی اللہ تعالیٰ عنہا سے حضرت علی کا کیا رشتہ تھا؟ دَپان یُس حضرت فاطمہ رضی اللہ تعالیٰ عنہا ٲس، حضرت علیَس کیٛاہ اوس تِمَن سۭتۍ رِشتہٕ؟ سۄ ہسا ٲس تٔمِس خانٛدارِنۍ، یعنی حضرت فاطمۃ الزہرا ان کی بیوی تھی۔ حضرت علی رضی اللہ تعالیٰ عنہ کے والد کا نام کیا تھا؟ دَپان حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس باب صٲبَس کیٛاہ اوس ناو؟ وۄنۍ پوٚر اَسہِ گوٚبریو، تٔمِس اوس ناو ابو طالب۔ حضرت علی رضی اللہ تعالیٰ عنہ کے والد کا نام ابو طالب تھا۔ حضرت علی کے فرزندوں کا نام بتائیے۔ دَپان یِم حضرت علی رضی اللہ تعالیٰ عنہَس نیٚچوۍ ٲسۍ، تِمَن کیٛاہ اوس گوٚبریو ناو؟ أکیٛاہ وۄنۍ پوٚر اَسہِ، تِمَن اوس ناو، أکِس اوس ناو اِمامِ حسن، بیٚکِس اوس ناو اِمامِ حسین۔ حضرت علی رضی اللہ تعالیٰ عنہ کے فرزندوں کے نام امام حسن اور امام حسین ہے۔ تہٕ گوٚبریو، تُہۍ پٔرِو یہِ پَنُن سبق بیٚیہِ تہٕ سَمجھِو اَصٕل پٲٹھۍ یہِ سبق۔ اگر تۄہہِ کُنہِ جایہِ سَمجھنَس منٛز کینٛہہ مُشکِلات یی، کانٛہہ خٲمی چھِ روٗزمٕژ، تُہۍ ؤنِو مےٚ صُبحَس، سُہ کَرٕ بہٕ اِنشاء اللہ دوٗر۔ باقی وَسَلام، خدا حافظ۔